حمد و شکر یم رب العالمین اسہ صحت عافیت اور زندگی عنایت کرت پنسیت پاک گرس اندر دت بہن توفیق لچھ بت ابد بت درود و سلامتی اسن تا قیام قیامت حضرت رسول کریم صلی اللہ علیہ وسلم ہندس مقدس مطہر ذاتس پہ یہ ہند طفیل اس اللہ رب العالمین دین اسلام چ دولت کرا تا امس ڈٹس نبی صلی اللہ علیہ وسلم اس پہ اسن تا قیام قیامت لچھ بت ابد بت درود و سلامتی حمد تسنا بعد یس اوترک جمعہ اس بوسس تہندس خدمت اندر عرض کرن چونکہ یس موضوع چو سچو اولیاء الرحمن یا اولیاء اللہ رب العالمین سند دوست یم رب العالمین ہند دوست آسن تم کت آسن تمن ہند حالات تمن ہند قوائف کت آسن ات متعلق اس بہ اوترک جمعہ تہندس خدمت اندر عرض کرن اوترک جمعہ کورم عرض کہ یم چھ یت سنس یت زمانس اندر تر چور چیز زیادہ پہمت مشہور شریعت طریقت حقیقت تو معرفت اگر تو ذہنس مز آش اگر کان نفر چھ آسا سہ چھ شریعتس خلاف پکن مگر تمس آس پن نفس آمت پیش سہ آس پن دنیا بناون پت چھ سہ دنیا بناون پنس ات طریقت کس آڑس پہ مز بہت اگر تمس کان دپ نماز پڑھ نہ کہین نماز پانچے فرض چھ اللہ تعالیٰ سن گرے چھ مسجد ات مسجد من چھک نہ سہ یونی نماز چھک نہ پڑھنے یم زن عبادات چھ تم چھک نہ سہ کرنے چون یس زن ظاہر چھ کلہ پیٹھ کھورس تامت چون ظاہر چھ حدیث مطابق کی یت کن آسن گوش چون ظاہر تت کن چھ چون ظاہر کی تم وقت چھ یہ نفر نیون اکھ سو آڑا اکھ یت ونن چھ طریقت یہ چھ طریقت کس آڑس من پن دنیا اور پن یمن چیزن ہند الو کرن سیدھا اور یم بچار خلق چھ آسن سیدھا سادہ تم چھ دپن نہ ادھ یہ چھ ملنگ پھلن چھ پیر صاحب سہ شریعتی اور اس یہ نفر چھ یہ طریقتی اوتر کورم عرض یم زن یم ثنوئی چیز چھ شریعت طریقت حقیقت تو معرفت یمن ثنونی چیزن متعلق کور مے عرض کہ شریعتس متعلق ون فرموک شریعت چھ نبی علیہ الصلوۃ والسلام ہند اقوال تمن ہند فرمان اور طریقت چھ نبی علیہ الصلوۃ والسلام ہند اعمال تمو کت کن کر عمل اور یس ترم چیز چھ سچ حقیقت سہ گئی باطنی کیفیت دلچ حالت کت گس آسن عبادت کرنے کے ٹائم اور ژورم چیز چھ معرفت یم سات یم تر چیز اکھ انسان چھ اپناون پتہ یہ ژورم چیز چھ معرفت معرفتس متعلق آو ون یہ سا چھ میون راز وچھو یم سات اس وچھن چھ کتابن اندر چھ پڑھن یا قوم مولوی صاحب چھ واز پڑھن اس وچھن یم زن یم سلسل چھ تہ اس بوزمت یہ کن سات سلسلے چستیا ہیں سلسلے نقش بندیا سلسلے سہروردیا ہیں یم زن یم سلسل چھ یم سلسلے کیا چھ دراصل چھ یہ نبر کی اس باسن یہ مے اوترک جمعہ تہ کور عرض اگر اللہ تعالیٰ بچن کان نفر آس چرس چون تمس دپن سہ کیا چھ چرس چون یپر کن آس سہ واریا زبردست بحث و مباحث تہ کرن بحث و مباحث تہ کرن سہ زبردست مگر یپر کن چھ سہ چرس تہ چون اگر امس نفرس اس ون سہ کیا چھ کرن یہ دپن بہ ہسا چھ چستی نفر امیک مطلب گو نعوذ باللہ من ذالک چستی چون چرس نہ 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 بلکہ یم ثنوئی سلسل یت کن یم چھ شریعت چھ طریقت چھ حقیقت چھ معرفت چھ اور یت کن اس فقس اندر وچھو فقس فقس اندر یت کن ژور سلسل چھ حنفی چھ شافی چھ حنبلی چھ مالکی چھ یم زن یس علم فقہ چھ علم فقہس اندر اگر کانہہ مسلہ چھ یون اکھ امام چھ اکھ رائے دیون بیاکھ امام چھ بیاکھ رائے دیون اور بیاکھ امام چھ دیون بیاکھ رائے حتیٰ کہ ثنوئی امام چھ آسن برحق کانہہ امام چھن اللہ تعالیٰ بچائن امہ نش نیبر کیں تہ نہ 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 بلکہ یم چھ ثنوئی امام برحق ہاں دلیل چھ پنہ پنہ جائے امام ابو حنیفہ رحمۃ اللہ کیا دلیل چھ امام شافی صاحبس کیا دلیل چھ امام مالک صاحبس کیا دلیل چھ اور امام احمد ابن حنبل رحمۃ اللہ تعالیٰ علیہ تمن کیا دلیل چھ یم چھ دلیل چھ پنہ جائے بالکل مگر رود مسلہ یت کن زن علم فقس اندر چھ ژور امام
اور ژنوے امام چھ پننی آی دیون یمن مسائلن متعلق دلائل مگر مقصد چھ دراصل مین اکوئی سگو یہ کہ مسلمان کو سراہ راست تسپر پکن یوس اللہ تعالی فرمان قران اسندر یمسا سیدنا ابراہیم علی نبی علیہ الصلوۃ والسلام چھ دعا کرن ربنا وبعث فیہم رسولا منہم مکہ شریف اسندر یمسا خانہ کعبہ کو رکتے بھی تعمیر اتے کو رک دعا ربنا وبعث فیہم رسولا منہم پردگار یت بستی اندر کر یموی نفرو منز یموی لوکو منز سوزن اک پیغمبر کرکن مبعوث یت بستی اندر سو کیا کری یتلو علیہم آیات کا یس تلاوت کری چون آیات بینات یتلو علیہم آیات کا ویعلموہم الکتاب بی کریمن برونکنیت قرآن مقدس چی تلاوت یتلو علیہم آیات کا ویزکیہم ویعلموہم الکتاب کتاب ہشنا ہے کہ نہیں کلام اللہ قرآن ویزکیہم اور بی کریمن صاف تو پاک وچھو یہ صاف تو پاک اللہ تعالیٰ فرماون دراصل یہ صاف تو پاک کیا چھو فرماون یہ صاف تو پاک چھو ظاہری تو باطنی ظاہری اعتبار تو گھسے آسن یمن ہند جسم کل پیٹ کھورس تامت سورے جسم صاف تو پاک اور دوم چیز اس اندرون چھو باطنی حالات تم تو گھسن آسن صاف تو پاک اور یوسی ویو زکیہم چھو ویو زکیہم ہم کس تفسیر اندر چھو مفسرین کرام لیکن دراصل یہ سلوک چھو بات چھو یوس راہ سلوک چھو اس کنی اس الحمد شریف سری پڑھن تتم چھو اک لکٹ آئی اہدنا الصراط المستقیم اہدنا اے اللہ اس ہاوت اس پکناوت اس الصراط المستقیم سے جو وایتی پہ یتنا سمزر مفسرین چھ تم چھ فرمان یوس اہدنا چھو اس پکناو اس کر سے رہبری یا اس کر سے رہنمائی یوس ہدایت چھ ہدایت اس فرموک ہدایت اس ز قسم اخ ہدایت گو سو یت ونن چھ ارا الطریق راستہ دکھلانا بیاکھ ہدایت گو سو یت ونن چھ ایصال الی المطلوب اخ نفر برابر منزل مقصود استامت واتناون مثال کے طور پر تو چھ یتنا سڑک پہ تو سمکھو ویتکا نفر تو دپ تمس میں ہسا چھ گسن یت دار العلوم اس منز تم ونو تو چک پوسٹ نش تو پکیو سدے برونٹ یل برونٹ پاو ویتو تتن چھ کمپلیکس بنن دشن طرف چھ گیٹ ہنا اخ گیٹس اسمو چھ مسجد تچ مینار مینار سوئی ہسا چھ یتک دار العلوم یت چھ اخ ہدایت بیا گو یی کہ تو ونو اتنس کین چک پوسٹ نش تلاس اس ہو یت پتن چھ یہ دار العلوم چلن تم دو پرواز چھ کین ول بہ یمے سوت می چھ اوڑن تم سو چھٹ وٹن گاسن سو برابر تو گیٹس تامت سوت دپن یہ گئی گیٹ ہن اتو اندر یہ چھ دار العلوم گو اتھے کین فرموک ہدایت اس چھ ز قسم آ گو ارا الطریق وٹھ ونی جس کہ ہم نفرن دو سودی پکیو برون دشن طرف بیا گو ایصال الی المطلوب منزل مقصود استامت واتناون جس کہ نفر وہ تم سوت اور برابر ہو نہ سیتنا سس چ ایک دار العلوم ہس چ اتھے کنے فرموک اتھے کنے یوزن یہ راہ سلوک چ یم سات راہ سلوک اس پر پکو یم سن پیرو مرشد اس بچو آج کیا چ دراصل یس بیعت نہ یون کرنے کا نفر چ کنس دس اتس پر بیعت کرن بعض دفعہ چھ کن سات کا نفر دپن یہ بیعت تہ بدعت حتیٰ کہ نبی علیہ الصلاۃ والسلام تہ بیعت کرناون صحابہ کے بارن مگر ات بیعت اس قسم اخ بیعت اس آسن سس آسن بیعت علی الجہاد جہادس پر بیعت ہیں یم سات نبی علیہ الصلاۃ والسلام چھ مدینہ پاک پیٹھ مکہ شریف اس کن نیرن یمک تذکر اللہ تعالیٰ سورہ فتح شتوہ میں سپار اندر فرماون اذ یبایعونک تحت الشجرہ یم سات کلس تل تہس دس مبارکس پہ صحابہ کے بار فرماون بیعت مگر سب بیعت اس بیعت علی الجہاد سورہ ممتحن اس اندر اللہ تعالیٰ فرماون یا ایوہ النبی اذا جاءک المؤمنات یبایعنک علی اللہ یشرکن باللہ شیئا ولا یسرقن ولا یزنین ولا یقتلن اولادہن اے میانی ٹاٹ نبی یم سات کا خاتون یم سات مومن خاتون تہندس دس مبارکس پہ بیعت کریں اس کرو نہ شرک کی اس کرو نہ چور کی اس کرو نہ بدکاری کی اس کرو نہ پن اولاد قتل کی یہ زن بیعت اس دو طریق بیعت علی الجہاد تو بیس بیعت علی الاعمال رتن عملن ہن اور بر عمل بر کام ثن ترت اس ون یہ دور یم سات دور برونٹ پوک یا دورس مزہ کہ یم سات دور برونٹ پوک
یُس صحاب صٲبن ہُنٛد دور اوس صحابہ کرامن ہُنٛد یُس دورس اندر اوس پانہٕ ٹور نبی صلی اللہ علیہ وسلم تشریف فرما اگر کُنہِ قٕسمُک کانٛہہ مسلہٕ اوس یِوان ٹور نبی صلی اللہ علیہ وسلم ٲسۍ یِم امہِ مسلُک حل یِمن صحاب صٲبن فرماوان مثال کے طور پر ییٚمہِ ساتہٕ قرآنہِ پاکٕچ آیت گٔے نٲزِل وکلوٗ وشربوٗ کھیٚیِو چیٚیِو حتٰ توٚتامَت یتبین لکم الخیط الابیض من الخیط الاسود یوٗت کال سفید پن تہٕ کرٛہنِس پنس ہیٚکِو تُہۍ پانہٕ ؤنۍ کیاہ کٔرِتھ فرق کٔرِتھ تیٖتِس کالس روٗزِو تُہۍ کھٮ۪وان چٮ۪وان یہِ اوس قرآنہِ پاکُک آیہِ اکھ صحابی اوس حضرت عدی ابن حاتم رضی اللہ تعالیٰ عنہ أمۍ تھٲے تٔکِس تل پنٛدایہِ ٹُکرٕ زٕ یہِ اوس آسان یِمن وٕچھان کرٛہُن کُس چھُ تہٕ سفید کُس چھُ پتہٕ ووٚن أمۍ اکہِ ساتہٕ دوٚپُن نہ حظ آز چھُ بڑٕ زبردست سہوٗلیت اَسہِ چھُنہٕ أتھی یِوان کرٛہُن تہِ چھُ یِوان کرٛہُن تہٕ سفید یہِ سفید چھُنہٕ أتھی یِوان سفید کُس چھُ تہٕ کرٛہُن کُس چھُ أسۍ حظ چھِ آز ژیر تام کھٮ۪وان ٹٲٹھِس نبی صلی اللہ علیہ وسلمس برونٛہہ کَنہِ کوٚرُن تذکر جبریٖل امیٖنن اللہ تعالیٰ ہن سُہ جبریٖل امیٖن اَتھ کوٚرُکھ بیٚیہِ اکھ پیوٗنٛتا کوٚرُکھ اَتھ یہِ حظ یہِ نٲظِر رۄب العالمیٖنن مِن الفجر نبی علیہ الصلوۃ والسلامو کوٚر تبسم فرمو اسہِ اے عدی امہِ سۭتۍ چھُنہٕ سفید پنداو تہٕ کرٛہِنۍ پنداو مُراد کینٛہہ ژٕ تھٲیِکھ سفید پنداو تہٕ کرٛہِنۍ پنداو پنٛنِس تٔکِس تل سفید پنداو تہٕ کرٛہِنہِ پنداوِ سۭتۍ چھُ مُراد دۄہ تہٕ راتھ گویا کہِ پانہٕ اوس نبی علیہ الصلوۃ والسلام تشریٖف فرما اگر کُنہِ قٕسمُک کانٛہہ مسلہٕ اوس یِوان تہٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛدِس دربارس اندر اوس سُہ یِوان پیش کرنہٕ رحمتِ عالم صلی اللہ علیہ وسلم ٲسۍ تمہِ مسلُک حل کران پیش صحابہ صٲبن برونٛہہ کَنہِ یِتھٕے کٔنۍ اوس تور نبی صلی اللہ علیہ وسلم تشریٖف فرما تِم ٲسۍ تربیت تہِ کران صحابہ کرامن ہٕنٛز اللہ تعالیٰ فرماوان کٔہِم سِپار سورت التوبہس اندر ترٛٮ۪ن صحابہ صٲبن ہُنٛد واقعہ فرماوان وعلی الثلاثۃ الذین خلفوا تِم ترٛےٚ صحابہ یِم میدانہِ کارزار میدانہِ جہاد نِش ذرا پتھ پہمت روٗدۍ تِم کٕم ٲسۍ تِم ترٛےٚ صحابہ مُرارہ ابن ربی کعب ابن مالک اور ہلال ابن اُمیہ یِم ٲسۍ تِم ترٛےٚ صحابی یِمن زن ذرا سُستی پہمت گٔے یِمو دوٚپ أسۍ نیرو أسۍ نیرو أسۍ نیرو سوٲرۍ تہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز چھُ مگر یِم ہیٚکۍ نہٕ نیٖرِتھ کینٛہہ یتھ بُنیادس پٮ۪ٹھ نبی علیہ الصلوۃ والسلام اورٕ تشریٖف تہِ أنِکھ واپس مگر یِم ٲسۍ گرِ پننہِ بِہِتھ یِم وۄنۍ مُنافِقیٖن ٲسۍ تِم آیہِ تِمو کوٚر عُذُر تِمو کھیوٚو قسم وغیرہ ہُہ یہِ ہَتھ حظ ہُہ حظ یہِ حظ أسۍ حظ درٛایہِ مگر ہُہ حظ گوٚو یہِ حظ گوٚو مگر یِم زن یِم ترٛےٚ نفر ٲسۍ یِمو دوٚپ نہ حظ سُہ نہ چھُنہٕ مسلہٕ أسۍ حظ وَنو پوٚز أسۍ حظ ٲسۍ دَپان أسۍ نیرو أسۍ حظ آیہِ سُستی أسۍ حظ دوٚپ اَسہِ چھُ گُر تہِ چھُ سوٲرۍ تہِ چھُ فلٲنۍ چیٖز چھُ پرٛٮ۪تھ کانٛہہ چیٖز چھُ مگر أسۍ نہ حظ تُہۍ حظ آیوٕ واپس أسۍ نہ حظ ہیٚکہِ نہٕ نیٖرِتھ ییٚتہِ واپس جہادس کُنَتھ کینٛہہ نبی علیہ الصلوۃ والسلام چھُ پتہٕ یِمن تجویٖز کران تجویٖز کیاہ چھُ کران تجویٖزس مُتعلِق رۄب فرماوان حتٰی اِذا ضاقت علیہم الارض بما رحبت وضاقت علیہم انفسہم یہِ چھُ پوٗرٕ زٔمیٖن چھُ زٔمیٖن چھِ خبر کۭژاہ عرض اللہ واسیہ مگر یہِ زٔمیٖن تہِ گٔے یِمن ترٛٮ۪ن صحاب صٲبن پٮ۪ٹھ تنٛگ یِمن سۭتۍ آو بایکاٹ کرنہٕ یِمن آو وننہٕ کانٛہہ مُسلمان کٔرزیو یِمن سۭتۍ سلام کٔرزیوکھ نہٕ کینٛہہ یِمن آو وننہٕ کہِ پنٕنٮ۪ن گرن واجٮ۪ن نِش روٗزِو تُہۍ علیحدٕ اور لاسٹس پٮ۪ٹھ باسیٚو یِمن کینٛہہ اللہ ملجا من اللہ الا الیہ یِمو کٔر پتہٕ رجوع الی اللہ اللہ تعالیٰ ہس کُنُے گۄڈٕ تہِ رجوع پتہٕ تہِ اللہ تعالیٰ فرمو ثم تاب علیہم لیتوبوا تمہِ بعد چھُ اللہ تعالیٰ یِمن ہُنٛد توبہٕ قبوٗل کران یِمن پٮ۪ٹھ متوجہ سپدان یِم زن اولیاء کرام بزرگان دیٖن تِم تہِ چھِ تِمن نِش تہِ چھُ اکھ یہِ قانوٗن بلکہِ امام جعفر رحمت اللہ تعالیٰ علیہ فرماوان لا تصح العبادت الا بالتوبہ تیُتھ کال ہیٚکہِ نہٕ مُکمل عبادت گٔژھِتھ صحیح کینٛہہ یُتھ کال نہٕ گۄڈنٮ۪تھ مُسلمان کرِ توبہٕ پتہٕ تِم دِوان دٔلیٖل دٔلیٖل دِوان لأن اللہ تعالیٰ قدمت توبت على العبادہ اس لیے کہِ اللہ تعالیٰ ہن کوٚر مُقدم گۄڈنٮ۪تھ توبہٕ تمہِ بعد کوٚرُن عبادت جیسا کہِ اللہ تعالیٰ فرماوان کٔہِم سِپار سورہ توبہس اندر الطائبون العابدون الحامدون السائحون الراكعون الساجدون الآمرون بالمعروف دوٚپُن اتٮ۪ن آو گۄڈنٮ۪تھٕے کرنہٕ الطائبون توبہٕ کرن وٲلۍ اگر اکھ مُسلمان توبہٕ کرِ توبہٕ کوٚر أمۍ بس یوٚتامتھ کیاہ سپدیو مےٚ پننہِ زندگی منٛز کیاہ نہٕ سپدیو مگر وۄنۍ چھُس بہٕ توبہٕ کران توبہٕ کرنہٕ بعد وۄنۍ ییٚمہِ ساتہٕ عبادات لاگہِ کرٕنۍ اللہ تعالیٰ ہس پٮ۪ٹھ چھِ وۄمیدِ کٲمِل انشاء اللہ العزیٖز اللہ رب العالمین کرِ أمۍ سٕنٛز کیاہ عبادت قبوٗل مگر گۄڈنٮ۪تھ چھُ شرط کیاہ تہٕ بہرحال بہٕ اوسُس کتھ کران عرض یِتھ کٔنۍ زنہٕ فِقہی مسٲیلن اندر چھِ ژور سِلسِلہٕ یا ژور امام یِتھٕے کٔنٮ۪تھ چھُ یُس تزکیے نفس چھُ
يس راه سلوك چھو ات تزکی نفسس اندر يم زن سين بزرگان دین چھ يمو بزرگان دینو کور پن پن آي الگ الگ پنٹ پنن مریدن يمو زن يندس اتس پر بیعت کر س بیعت اسن آسن تویز لیکھن چھ تویز دین چھ پھک چھ بیعت اسن آسن کی بلکہ سو آسن ہی کہ سون بوتنی کیفیات سون دل گوز گسن صاف تہ شفاف وچھو آز چھ اک نفر کنس نفر سندس اتس پر بیعت کرن مگر سو دبن بوگوس پیر بنن میون دنیا گوز بنن پت گوز بو فتنہ تہ تویز دین یا دنیا آسمان چھ یی حتى کہ یم زن اصل راہ سلوک کی یم شخص سوار چھ یم بزرگان دین چھ یم یمو پنن پور زندگی ات تزکیہ تہ راہ سلوک اس پر تکنم چھ تمن ہن مین مدعا تہ مقصد چھ آسن یہ کہ سانس دلس اندر یس خدا تہ خدائے سندس نبی صلی اللہ علیہ وسلم ہند عشقک نار چھ دزن تم عشق کی نار چھ اک چنگاری گسی سانس مرید سندس دلس اندر تہ دزن اصل چھ مین مقصد بیعت یہ يوسف يوسف معاشرة شو يات معاشرة سندر ألق بيات يات مزجاي بير بيات تايز بيات بعد كده شاسن برابر مافيل كحت كده شاسن باقي باقي چیز كده شاسن يلي كيزن شريعة شاد بالكل كارن إنكار مكر غرنة ثي آرز يمشن أوتر تدسم مثال مي ونمو توي يمشن ألق كي شريعة طريقة حقيقة معرفة شن ألق كي يتكني أتو شو يات أتاس منشي يم أنجي پانس أنجان شو ألق ألق ناو مگر أتو شو كوني یتھے کن چھ ژور ناو شریعت طریقت حقیقت معرفت یم چھ ژور ناو مگر یم سنوی چھ اکوی کاندہ بھی بنسا چھس نہ شریعت پالن کی نماز چھس نہ پڑھن کی شریعت چھس نہ پالن کی مگر بہ شریعت طریقت ی نفر چھن طریقت چھ طریقت چھ طریقت واتنا ہے انسانس واتنا ہے برابر نجات اس تام کن نہ ذات ہے کس نہ واتنا ہے کیا اس طریقت چلنا اوڑ قدم تہ برونٹھ یوت کال نہ شریعت ہے اس لیے یم چھ سری چیز دوستو لازم ملزوم بلکہ تصوفک یم زن بنیادی خصلت چھ تصوف چن بنیادی خصلت متعلق فرماون حضرت جنید بغدادی رحمت اللہ تعالی علیہ فرماون دراصل تصوف چھ بنیاد چھ اٹھن چیزن پہ کسن چیزن پہ تمو اٹھو چیزو من چھ سب سے اول سگے سخاوت پچھ تم فرمان پنی کتاب اندر یون تہ ونیو سخاوت یتھے کنے روپے چور آسہ روپے دہ روپیہ دہ ساس روپیہ پنژہ ساس سہ بنو بس ون وہ تصوف کس کن کمالس پہ فرموک نہ نہ بلکہ بوجھو سہ تس یہ سخاوت کس گھ آسن کما خلیل علی نبینا علیہ الصلاۃ والسلام لان ذبح ابنہ اسماعیل اسمہ اسماعیل اس لیے کہ سخاوت گھ یس آسن یہ سخاوت سجدنا ابراہیم علی نبینا علیہ الصلاۃ والسلام ابراہیم علیہ الصلاۃ والسلام کور پنن لکت جگر اسماعیل علیہ الصلاۃ والسلام ذبح کرنی ہو نا ابراہیم علیہ الصلاۃ والسلام اس نے تیوت کال تناول کرن کی یوت کال تمن کا مہمان آیا یہ سخاوت اللہ تعالیٰ فرماون سورۃ الزاریات شتوہ میں سپاہ اندر اذ دخلوا علیہ قالوا سلاما یمن نشائے اقصاد کی نفر جوڑا یہ موکر سلام نفر زترائی قال سلام قوم منکرون ابراہیم علیہ الصلوۃ والسلام دیت یہ سلام ہن جواب فرمائے تو چھو انجان نفر ولی بی تھیو تشریف یم سات تشریف تھو تو ابراہیم علیہ نبی علیہ الصلوۃ والسلام اس متعلق فرمان اللہ تعالی فراغ الی اہلہ فجاء بعجل سمین ابراہیم علیہ الصلوۃ والسلام دراز را پت پامت اتے کیا سونک اک ووس اک بچڑ یہی کروک زبر یہی انک بونت تلس اندر تھوک یمن برہ کن فقربہ الی یم سات یمن برہ کن تھوک یم چھن کھونی فقال الا تاکلون یم وتی من تو کیا چھن کھون رب فرما فاوجس منهم خیفہ ابراہیم علیہ الصلوۃ والسلام گو ذرا خوف یہ چھن پای یم چھ مین دشمن کن کیا چھ مگر یم چھ دپن قل قالوا لا تخف سم ہس کھوز کی کی جے بہم سپار سورہ ہود اس اندر فرما انا ارسلنا الی قوم لوط ایسا چھ قوم لوط اسن گاسن بہرحال ابراہیم علیہ نبی علیہ الصلاۃ والسلام ان سخاوت اس یت جنید بغدادی فرماون رحمتہ اللہ علیہ یوس دپی باسا گوسس اللہ تعالی سندن دوستن سیت پکن اور تہندس خصلتس پیٹ اور تہندس طرز زندگی پیٹ گوسس من زندگی اپناون تمس چھ تیل یت سخاوت پن زندگی اندر انن دویم پوائنٹ اتنا سی ونن دپن دویم پوائنٹ چھ بنیادی اصول تصوف سگے رضا سا رضا کس گس آس
رزاس متعلق اتنس سیدنا ابراہیم علیہ الصلوۃ والسلام ہن وقت جگر اسماعیل علیہ الصلوۃ والسلام اس متعلق فرماون دپن یم سات اسماعیل علیہ الصلوۃ والسلام مسمن پنن مول دپنس انی ارا فی المنام مے وچھک سو خواب اسمنز انی از باہو کا مے کرک سو زبا فن زور ما ذا ترا چون چون خیال کیا چھ یہ کیا وتس نیچو کیا نیچے کیا ونس قال يا ابتي افعل ما تؤمر يعني مالك چا حکم چھ سکارت ستجدونی ان شاء الله من الصابرين ان شاء الله وشخص مات صلی اللہ علیہ وسلم کو منز صبر کرن والے من فرمان یت کین رضا تے رضی رود اسماعیل علیہ الصلوۃ والسلام پنس مول سندس فاصلس پہ سخاوت کو ابراہیم علیہ الصلوۃ والسلام انون پانو نچو کیا کرنے ذبح کرنے خاطر اور رضا تے رضا مندی ہا اسماعیل علیہ الصلوۃ والسلام نے وچھو سا فرماون یم گئی ز بنیادی اصول تصوفک تریمس اصول اس متعلق فرماون صبر مگر صبر کیوں گے آسن فرموک صبر گے آسن حضرت ایوب علی نبی علیہ الصلوۃ والسلام ہن گے آسن صبر یم سات اللہ رب العالمین انت مستکلیف ترو التکلیف اس اندر ازمائش اندر سیدنا ایوب علیہ الصلوۃ والسلام تم گئی اور یوڑ کی وچھو اگر اس کان چیز آس رومت یا اس گئی کان بیمار آس اس دپان راون وول اون من چھ اس مسلمان من کی سن بھائی کی تم تم سات تمن کا مصیبت یا پریشانی چھ واتن پچھ تمن دپان اکی جائی کیا بچو بٹ پیر گور گور بٹ پیرس نش گسو اسے من چھ گسن اسے مسلمانو من بٹ پیرن نش تائی زاننے ریوزن نش تہ گسن اسی سیدنا ایوب علیہ الصلوۃ والسلام اس سات تکلیف اوس سوری کیوں کو ختم ہم آخ خاندائی نے روز من پانا سے یہ ہے اس گسن پتہ اس یمن کیا اس یہ آنن کرناون اس اس تناول کرن اس اس خدمت ایک سائد رائی اتھے کنیت امیس سمکیو بڑا آ ام بڑن کرو امیس آلو آلو کرن پتہ ونن زبنش آز گش چون مصیبت ختم مگر یہ بنای تشوی کارن دبنز نحس بھئی کارن سوان حس دبنز چشوی خاندار سخت بیماری اندر مبتلا تمیش اکوی چیز دوا سو گوی یہ چانہ کلک مس امن دم وال زور ٹھہ دم بہ من ترت پڑ دم بہ چون خاندار گھس فٹ بہرحال یس وفا شعار خاندار آس سہ کر خطر تیار یہ دس آج کی پوائے بہ دم تم دمس پن کلک وال زر ون آئی خوش تو خوشحال پنس خاندارس نش ایوب علیہ الصلوۃ والسلام دس بس ون گھس چین بیماری ختم دس وجہ کیا دل دن مے سمکھو بڑا ہنا آٹھ بزرگان تم بزرگن دو اوڑے دم تشی خاندار بیمار چون خاندار گس فٹ مگر علاج تمس چانہ کلک مسوال جوڑا یہ ووتس ایوب علیہ الصلوۃ والسلام دس دتھ تمس دس آمے دتس ایوب علیہ الصلوۃ والسلام کس بیماری اندر اس مبتلا یہ ووم یت پہ اس دپان ہو راون وول اون اگر اس کن قسم کان دکھ تکلیف واتن اس گھن تمن تمن جائن یمن جائن متعلق یمن جائن پر لانت آسن برسن اس توت تہ واتن ایوب علیہ الصلوۃ والسلام اس دکھ تو تکلیف پریشانی اس اندر اس مبتلا یم سات تمو پنہ خاندان وون ات کن حاج مسل یم گھان خوش بلکہ الٹ ووت ایوب علیہ الصلوۃ والسلام دس خدا سن قسم اگر بہ ٹھیک گوس ہتھ کوڑ دم یہ کن کتاب من لکھت کی یہ قرآن مقدس تروہم سپار سورہ صاد جل ایوب علیہ الصلوۃ والسلام ٹھیک گئی وہی گئی نازل وہی کیا گئی نازل ارکد برجلی کا اے میانہ محبوب ایوب علیہ السلام ارکد برجلی کا پنہ یم کھور یم کھور ست لگاؤ دب جوڑا زمینس حاضہ مغتسل بارد و شراب ات نیری آب سو چتی سو مت پانس سران کر سہ گھس فٹ بہرحال ایوب علیہ الصلوۃ والسلام گئی فٹ ون جل فٹ گئی ام قسم کھیومت ساری درائی بے وفا اخ خاندار درائی با وفا ون یم سات تم ٹھیک گئی تم وقت یم سات یہ غلطی کر ہتنس دتن ہم موی وال ہمس نفرس ایوب علیہ الصلوۃ والسلام فرمو سو شیطان ام قسم کھیومت ٹھیک گس تو ہاتھ کوڑ دم مگر رب العالمین اس عالم الغیب رب العالمین دلن پہ نظر اچھا صرف چہرن پہ یوت نظر رب العالمین کر وہی نازل ایوب علیہ الصلوۃ والسلام اس کن دس یہ یوت ہے با وفا خاندار ون دس بہ ون ٹھیک کر وخل بے دکھ دن یہ تروہم سپار سورہ صاد وخل بے دکھ دن فد ربی والا تہنس اے میانہ ایوب
سان اكھ جاڑو ات جاڑ بس ات مازنی اندر تھو ہاتھ تل فضرب به پترا تم کو ٹاس انس ولا تہنس چون یس قسم چھو یہ قسم گس پور اللہ تعالی فرمان انا وجدناه صابرا اے میں ہسا وچھ ایوب علیہ السلام زبردست صبر صبر کرن بول نیم العبد واریا روت نفر واریا یمس رب العالمین دپ واریا روت نفر تو صبر کرن بول تو سکوتا صابرا ہے تو جنید بغدادی رحمتہ اللہ فرماون دپن تصوف چ یم بنیادی اٹھ خصلت چ یمو اٹھو خصلت او منز گس سب سے اول آسن سخاوت دویمس نبرس پٹھ رضا بالقضا یس یس رضا بالقضا تریمس نبرس پٹھ فرموک صبر بہرحال یم بی پانچ خصلت چ یمن متعلق کرو بیس کے جمعہس بیان عرض کرو تم انشاء اللہ العزیز اللہ تعالی سن کرو دعا رب العالمين دين سارني ون بوزنك وتعمليهم توفيق باقي واخر دعوانا الحمد لله رب العالمين الله